السلام علیکم دوستو، 1 اکتوبر ٹُو 17 اکتوبر، یِمن 17 دۄہن منٛز ہُرے واریاہ کِلِنگ ریٹ یتھ سانہِ کٔشیٖرِ منٛز۔ دوستو، یِمن 17 دۄہن منٛز آیہِ کٔشیٖرِ منٛز تقریباً 36 نفر مارنہٕ، یتھ منٛز 10 سِویلین، 9 آرمی مین تہٕ بیٚیہِ 14 ریبل چھِ یِوان مارنہٕ۔ تۄہہِ ہاوو بہٕ ویٖڈیو کِلِپ اکھ، راتھ کِتھ پٲٹھۍ ٲسۍ سِکیورٹی فورسز الرٹ، توتہِ آیہِ راتھ واریاہ حٲدثہٕ پیش۔ تُہۍ وٕچھِو گۄڈٕنٮ۪تھ ویٖڈیو کِلِپ، اَمہِ پتہٕ کرو أسۍ برٛونٛہہ کُن کتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ کِتھ پٲٹھۍ ٲسۍ یِم سِکیورٹی فورسز الرٹ، توتہِ چھِ حٲدثہٕ یِوان پیش۔ بہٕ کرو أسۍ خۄدایَس کُن دُعا کہِ خۄدا بچٲوِن سٲنۍ کٔشیٖر۔ ییٚتہِ چھِ واریاہ حٲدثہٕ یِوان اوترٕ پٮ۪ٹھ پیش۔ دوستو، بیٚیہِ اگر تۄہہِ یہِ چینل کٔرٕو نہٕ سبسکرایب کِہیٖنۍ، کٔرِو سبسکرایب جلدی، کیٛازِکہِ یَتھ چینلہِ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔